وَنان کہِ اگر أسۍ وٕنکیٚن کُنہِ تہِ جایہِ کٔشیٖرِ منٛز، یعنی ییٚتہِ چھِ، یہِ چھِ پِروٲر، یَتھ پِروارِ منٛز چھِ ہمیشہِ اُخوت تہٕ برادٔری قٲیِم تہٕ دٲیمہِ روٗزمٕژ، اور أسۍ گژھو یہِ ہمیشہِ تھاوٕنۍ، تِکیٛازِ أسۍ چھِ ٹاکارٕ سان وَنان کہِ یِم شیعانِ حیدر کرار چھِ، أسۍ چھِ أکِس ولایتَس اَنڈر، اور یِمن أسۍ اَنڈر چھِ، تِم چھِ اَسہِ وَنان، یِم تہِ امہات المؤمنین چھِ، یِم مقدسات اہل سنت چھِ، أسۍ چھِ تِمن قدر کران، کیٛازِ سٲنۍ مُجتہد چھِ وَنان، تِمن توہین کَرٕنۍ چھِ حرام۔ اور ہاں، اگر وۄنۍ یِن تہٕ، کیٛازِ أسۍ چھِ وَنان، یِم فرنٹ فیسَس پٮ۪ٹھ چھِ یِوان، بظٲہِر چھِ تِم پَنُن وجوٗد اَنان، مگر تَتھ چھِ آسان پٔتۍ کِنۍ آیڈیالوجی کٲم کران، یِتھ کٔنۍ ییٚمِس أسۍ اَنڈر چھِ، تِم چھِ مرجع مجتہدین، بالخصوص، الخصوص، یُس وٕنکیٚن سارنٕے پتہ چھُ کہِ ورلڈس منٛز اوس جنگ چلان، عالمِ انسانیت منٛز اوس جنگ چلان، أسۍ چھِ تٔمِس مرد مجاہد امام خامنہ یَس اَنڈر، اور تٔمۍ سُنٛد فتویٰ چھُ ٹاکار، مقدسات اہل سنتن توہین چھُ واریاہ حرام، اور أسۍ چھِ تَتھ پٮ۪ٹھ لبیک کران، اور ہمیشہِ چھِ أسۍ یہِ تہِ یژھان، أسۍ چھِ ہمیشہِ واعتصموا بحبل اللہ جمیعا ولا تفرقوا، اَسہِ چھِ تَتھ رَزِ تھپھ کٔرِتھ، أسۍ واتو انشاءاللہ خۄدایَس سَمان۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ ان الحسین مصباح الہدی و سفینۃ النجاۃ۔ بہرحال، أسۍ چھِ وٕنکیٚن آز 5 محرم چھِ بسلسلہ شہادت امام سجاد، تہٕ ییٚتٮ۪ن چھِ اَسہِ چیئرمین جناب شیخ فردوس صٲب، تہٕ زانو آز أزیُک پیغام کیٛاہ روزِ ییٚمہِ جلوس عزا یُس ییٚتٮ۪ن برآمد چھُ گژھان، وٕنکیٚن چھِ پکان جلوس عزا اختتامس کُن، تہٕ کیٛاہ پیغام روزِ فردوس صٲب أزکِس جلوسس سلسلس؟ بسم اللہ الرحمن الرحیم۔ تہٕ بہتریٖن اکھ جلوس اوس، بہتریٖن پیغامات ٲسۍ اتھ منٛز، ڈسپلن تہِ وٕچھ اَسہِ دٲیرن ہُنٛد واریاہ اصل، یتھ منٛز لبنہٕ آو پرٛٮ۪تھ کانٛہہ، پرٛٮ۪تھ کُنہِ طریٖقہٕ۔ وٕنکیٚس چھِ اکدم، وٕنکیٚس چھِ لُکھ وۄنۍ نیران، یِم چھِ پنُن پنُن گرٕ تہِ گژھان اپٲرۍ۔ وٕنکیٚس چھِ لاسٹ اکھ سٹیج امیُک، لاسٹ ٹایم اکھ۔ ونان چھُم کہِ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛدۍ آو آز شالمور بہتریٖن خراج عقیدت پیش کرنہٕ، یتھ منٛز نوجوانو ساروی پننیو طرفو پننٮ۪ن خیالاتُک اظہار کوٚر، ییٚمۍ تِتھ کٔنۍ توٚگ تہٕ تٔمۍ تِتھ کٔنۍ ماتم کوٚر۔ یِہوٚے چھِ سارنٕے اُمتس یِہوٚے کہِ امام زین العابدین علیہ الصلوۃ والسلام حق چھُ پوٗرٕ اُمتس تہٕ پوٗرٕ اُمتِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس، یُس حق نہٕ اَسہِ نکھٕ وَسہِ کِہیٖنۍ۔ یِتھَے کٔنٮ۪تھ وٕنکیٚس اگرے واریاہن جاین تہِ آسان، نَوَن جاین کم سے کم آو جلوس آز برآمد کرنہٕ، مگر ییٚتہِ تہِ ٲسۍ شالمورٕ ہزارو، مطلب ساسن منٛز ٲسۍ لُکھ وٕنکیٚس خراج عقیدت پیش کران امام زین العابدین علیہ الصلوۃ والسلام سٕنٛز زندگی پتہٕ، کربلا پتہٕ یۄس پیغامات تٔمۍ دِژ اُمتس خٲطرٕ، سۄے آیہِ وسراونہٕ، تِمے آیہِ، تِمے خیالات، تِمنٕے طریٖقن منٛز آیہِ جلوس کڑنہٕ، تِمے پیغامات آیہِ لُکن تام پہنچاونہٕ۔ ونان چھُم کہِ اَسہِ پزِ امام زین العابدین علیہ الصلوۃ والسلام سٕنٛدِس سیٖرتس پٮ۪ٹھ پکنٕچ کوٗشش کرٕنۍ، تاکہِ سٲنۍ زندگی بنہِ آسان۔ اَسہِ پزِ تِہنٛدٮ۪ن کِتابن، صحیفہ سجادیہ یا باقی یِم تہِ تٔمۍ سٕنٛدۍ لِٹریچر چھُ، تِمن سۭتۍ استفادٕ کرُن، تاکہِ أسۍ ہٮ۪کو پنٕنۍ زندگی آسان کٔرِتھ۔ تُہۍ کیٛاہ چھِو اتھ پٮ۪ٹھ وَنان؟ تہٕ أسۍ چھِ تۄہہِ وَنان امام زین العابدین چھِ زندگی کربلا پتہٕ اکھ اوس یوٗتاہ مُصیٖبت، ییٖژاہ امام سجاد علیہ السلامن یہِ صبر کوٚر، استقامت کوٚر، تَمہِ پتہٕ سُہ ترٛووُن اَمہِ دیٖنہٕ خٲطرٕ، کوٚرُن نہٕ، ڈریو نہٕ زٕہٕنۍ۔ خطبو سۭتۍ کوٚرُن یزید رسوا۔ بے شک۔ اور زنجیٖرو سان، طوقو سان اوس امام لوٗسیومُت، مگر یہِ کربلُک پیغام واتناوُن ہر کٲنٛسہِ تامَتھ۔ تہٕ یِم جلوس عزا أسۍ ہر سال محرمس منٛز مناوان چھِ تہٕ مناوان روزو تا قیامت۔ تہٕ حالیَس منٛز أسۍ وٕچھان چھِ، کُنہِ ساتہٕ چھِ گژھان کنٹرورسی پانہٕ علمی گفتگوَن منٛز، تہٕ أسۍ چھِ تِمن تہِ دِوان دعوت۔ وۄنۍ أسۍ چھِ جلوس کران چھِ بار بار ہر سال، یہِ چھِ تِہنٛدِ خٲطرٕ اکھ دعوت نام، کٕہٕنٛدِ طرفہٕ؟ أمِس مظلوم امام علیہ الصلوۃ والسلام سٕنٛدِ طرفہٕ۔ تہٕ امام سجاد علیہ السلام سُنٛد بوٚڑ پیغام اوس یی کہِ امام اوس اَسہِ یہِ درس دِوان کہِ کربلُک اکھ اکھ قدم قدم ییٚتٮ۪ن امامن قدم ترٛوو، تتٮ۪ن اوس یہِ پیغام، سٲنۍ مستورات کِتھ گژھن آسٕنۍ، سٲنۍ جوان کِتھ گژھن آسٕنۍ، سٲنۍ بُزرگ کِتھ گژھن آسٕنۍ، سٲنۍ یِم اَسہِ ییٚمہِ ساتہٕ مُصیٖبت آسہِ، مُشکِل آسہِ، ییٚمہِ ساتہٕ أسۍ حقس پٮ۪ٹھ آسو، تتھ پٮ۪ٹھ چھِ استقامت کرٕنۍ، تتھ پٮ۪ٹھ چھِ صبر کرُن۔ اور خداوندِ متعالس چھِ اَسہِ ہمیشہِ دعا کرُن، یۄس تِہنٛز راہ ٲس، تیوٗتاہ کرِ نہٕ کٕہٕنۍ صبر، یوٗتاہ تِمو اتھ کربلا کِس میدانس پٮ۪ٹھ یا کربلا پتہٕ یُس تِمو یہِ مِشن پکنوو أمۍ امام سجادن، أمۍ امام زین العابدینن، پانس سۭتۍ سۭتۍ آسہٕ یِہنٛز پۄپھٕ دِتھ نواسیہ رسول جناب زینب سلام اللہ علیہا، ییٚمہِ پتہٕ خطبہٕ دِتُن، یعنی یِتھ کٔنۍ نوحہ خوان اکھ تہِ چھِ ونان، جو وحشت کے جنگل میں حیدر بنی تھی، اور ییٚمہِ ساتہٕ یزید سٕنٛدِس دربارس منٛز ٲس، تٔمۍ سٕنٛدِس وحشی سٕنٛدِس دربارس منٛز ٲس، تٔمۍ یزید بدبختن لعینن ٲسۍ کٔرمٕتۍ کیٛاہ؟ مختلف ممالکو پٮ۪ٹھ ٲسِن أنۍمٕتۍ مہاجرین انصار یِمن تماشہٕ وٕچھنہٕ، مگر ییٚمہِ ساتہٕ علی علیہ السلام سٕنٛز شیرِ خۄداے سٕنٛز کورِ خطبہٕ لوگ دیُن، مثلے اوس یِتھ کٔنۍ فصاحت ٲس تتھ خطبس منٛز، یِتھ کٔنۍ اکہِ طرفہٕ قرآن اوس، بیٚیہِ طرفہٕ اوس جملہٕ جناب زینب سلام اللہ علیہ۔ اتھ چھِ ونان استقامت، اتھ چھِ ونان ییٖژاہ قربٲنی دِنہٕ پتہٕ صبر کرُن، استقامت کرُن اور خۄداے تہٕ خۄداے سٕنٛدِس رسول سُنٛد اور پیغمبر سُنٛد تہٕ اور خۄداے سُنٛد یہِ پیغام واتناوُن۔ بہرحال فردوس صٲب، مےٚ ؤنۍ تو اَتھ، مےٚ آو یہِ ذہنس منٛز اکھ سوال یہِ کہِ أسۍ چھِ وٕچھان وٕنکیٚن پوٗرٕ آل اوور وٕنکیٚن أسۍ کشمیٖرس منٛز چھِ وٕچھان بعضے وقت چھِ تِم مولانا صٲب، مےٚ چھُ باسان تِم چھِ مٔنٛزۍ أڑۍ چھِ کران مثلاً اہلِ شیعہ چھِ کران مثلاً علمی طریٖقس منٛز اگر أسۍ تنقیٖد چھِ کران صحیح چھِ، مگر یِم چھِ سُہ ذٲتی طریٖقس منٛز یِوان اَتھ فرنٹ فیسس یا سُنی چھِ یِوان، اَتھ کیٛاہ تِمن خٲطرٕ کیٛاہ چھُ تُہُنٛد میسیج؟ یِم بے شک تِہنٛز میسیج چھِ یہِ کہِ اَسہِ آیہِ واریاہ اہلِ سُنت بٲے نزدیٖک یَتھ مکتبس، کیٛازِ تِمو تہِ کوٚر استفادٕ واریاہ۔ اَتھ منٛز چھِ بوکھلاہٹ گژھان، کینٛژھن چھِ بوکھلاہٹ تہِ گژھان، کینٛژھن چھِ پتہٕ اُلٹہٕ سیٖدٕ کَتھٕ کران۔ تِم چھِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس اَتھ مکتبس کُنہِ نتہٕ کُنہِ طریٖقہٕ تِم چیٖز وَنان، ییٚمہِ سۭتۍ لُکن منٛز گژھِ نفرت۔ یِتھے کٔنٮ۪تھ چھِ واریاہ اہلِ سُنت والجماعت یِم وٕنکیٚس مکتبن نزدیٖک چھِ اَسہِ یِوان تہٕ استفادٕ چھِ کران۔ اَتھ منٛز روزن تِم چیٖز، تِمن پٮ۪ٹھ گژھِ نہٕ کرُن۔ اَسہِ پزِ پننِس اَتھ سیٖرتس پٮ۪ٹھ تہٕ رہبر معظم سید علی خامنہ ای صٲبنِس تَتھ فرمانس پٮ۪ٹھ پکُن، تاکہِ ٲخری وقت تام یَتھ مکتبس یٲری کرٕنۍ۔ امام زین العابدین سُنٛد دِل گوٚو سُے خۄش کرُن، سُے گوٚو تٔمۍ سُنٛد دِل بجا اَنُن، ییٚلہِ أسۍ تِمن سیٖرتن پٮ۪ٹھ پکو، تٔمۍ سُنٛد پیغام ٲخری لمحن منٛز تہِ یی، مےٚ کٔر، تیوٗتاہ کوٚر نہٕ مےٚ تٔمۍ، ییٚمۍ اَسہِ اذیت واتنوو، ییٚمۍ اَسہِ تلوار لٲج، مےٚ کوٚر اذیت تِمو، یِم ژھۄپہٕ کٔرِتھ ٲسۍ تماشہٕ وٕچھان، یِم نہٕ حق ٲسۍ وَنان۔ اس لیے حق گژھِ پرٛٮ۪تھ ساتہٕ وَنُن۔ امام زین العابدین علیہ الصلوۃ والسلام سُنٛد چھُ بہتریٖن خراج عقیدت سُے۔ وٕنکیٚس چھِ أسۍ وٕچھان نا، بعض وقت چھِ توہیٖن گژھان یا باقٕے چھِ، تۄہہِ کیٛاہ چھُو باسان وٕنکیٚن اگر أسۍ وٕچھان چھِ شامَس منٛز کِتھ کٔنۍ چھِ ظُلم و بربریت، یعنی کِتھ کٔنۍ چھِ یہِ امریکہ، اسرائیل تہٕ مُسلمانَن خٲطرٕ کیٛاہ روزِ، یِم کیٛاہ مصالح چھِ، یِہِنٛدِ خٲطرٕ کیٛاہ میسیج روزِ؟ بے شک، بے شک، بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ وَنان سارنٕے مُسلمانَن، یَتھ منٛز چھِ ایجنٹ، یَتھ چھِ سانٮ۪ن مکتبَن منٛز چھِ ایجنٹ، تِم یَژھان اَسہِ تِتر بِتر کَرُن، اتحاد، اتحاد تہٕ اتحاد۔ یِتھ کٔنۍ أسۍ لَڑو تہٕ أسۍ نیرو ییٚمہِ طرفہٕ، یوٚتام یہِ یہوٗد، یۄس ایڈیالجی چھِ، یۄس یَژھان چھِ قتلِ بتر کَرٕنۍ، یۄس تُہۍ وٕچھان چھِو، مُسلمانَن چھِ ٹُکرٕ ٹُکرٕ یِوان کرنہٕ، پرٛٮ۪تھ ایڈیالجی طریٖقہٕ چھِ یِوان تِمن مارنہٕ۔ وٕنکیٚس پزِ اَسہِ اتحاد المسلمینس پٮ۪ٹھ زور دیُن، اکھ أکِس سۭتۍ پانہٕ ؤنۍ اگر کانٛہہ آسہِ مسلہٕ، سُہ پانہٕ ؤنۍ بِہِتھ مۄکلاوُن، مگر سڑکہِ پٮ۪ٹھ نہٕ ترٛاوُن، ییٚمہِ سۭتۍ فتنہٕ تہٕ فساد یا غلط کمنٹ، تِمن جوانن چھُس بہٕ وَنان، غلط کمنٹ نہ ٲسۍزیو کران اہل سنت برادری سٕنٛدٮ۪ن مصدق، یِم تٔمۍ سٕنٛدۍ، یِم سٲنۍ تہِ چھِ، تِمن تہِ دۄشوٕنی، یعنی یِم سٲنۍ چھِ تِمن، یعنی کمنٹ گژھِ نہٕ کُنہِ طرفہٕ گژھٕنۍ اَمہِ طریٖقن کہِ ییٚمہِ سۭتۍ دِل رنٛج گژھِ۔ یِم چھِ آسان کینٛہہ ایجنٹ، اَتھ کُن تہِ گژھِ نہٕ گژھُن کینٛہہ۔ اَسہِ چھِ اِمامن یہِ فرمو، أسۍ کرو تی۔ اَسہِ اِمامن ووٚن دعوت دیٖزیو، أسۍ دِمو دعوت یَتھ مکتبس کُن۔ انشاءاللہ تعالیٰ یہِ خوٗن ریزی، یہِ قتل غارت چھِ توٚتام، یوٚتام یہوٗدۍ کامیاب چھِ، یوٚتام تِم بدبخت کامیاب۔ ییٚلہِ أسۍ یِکوَٹَے موٚٹھ بناوو، یہِ گژھِ پانے بٲطِل ختم۔ بے شک، جزاک اللہ۔ بیٚیہِ چھُ ییٚتٮ۪ن یہِ